ژوٗرمہِ جمٲژ ہٕنٛدٮ۪ن سارنٕے بچن میانہِ طرفہٕ سلام۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، اللہ تعالیٰ سٕنٛدِ فضلہٕ سۭتۍ ٲسِو تُہۍ سٲری بچہٕ بصحت و سلامت۔ ٹاٹھیو بچو، راتھ پوٚر اَسہِ سبق سۄنٛزل، یعنی رام رام بٔدرٕنۍ دوٗنۍ۔ یَتھ أسۍ پننہِ کٲشِر زبٲنۍ منٛز راز رامٕنۍ دوٗنۍ چھِ وَنان۔ ٹاٹھیو بچو، اَمی سبقُک کینٛہہ حصہٕ روٗد اَسہِ پرنَے، تہٕ سُہ پرو أسۍ آز، یُس پیج نمبر 39 پٮ۪ٹھ چھُ۔ پیج نمبر 39ک دوٚیِم، یعنی پیراگراف۔ تہٕ بہرحال وٕچھ اَسہِ، راتھ وٕچھ اَسہِ کہِ پرٛزمہٕ سۭتۍ کِتھ کٲٹھۍ ہوو اَسہِ وۄستادَن کہِ یُس یہِ آفتابٕچ لایٹ چھِ، یہِ چھِ ستن رنگن ہٕنٛز آسان، یعنی اَتھ چھِ ستھ رنگ آسان۔ تہٕ بہرحال آز پرو أسۍ برونٛٹھ کُن۔ ماسٹر جِیَن ووٚن، روٗد پٮ۪نہٕ پتہٕ چھِ فضاہَس منٛز روٗدُک قطرٕ موٗجوٗد روزان۔ یعنی ماسٹر جِیَن کیٛاہ ووٚن اَسہِ؟ دوٚپُن، ییٚلہِ روٗد چھُ پٮ۪وان، پتہٕ چھِ ایٹماسفیرَس منٛز، یعنی فضاہَس منٛز کینٛہہ روٗدٕ قطرٕ موٗجوٗد آسان۔ آفتابچہِ گاشہِ زٕژٕ چھِ یِمو روٗدٕ پھیرٮ۪و مٔنٛزۍ بۄن وسان۔ آفتابچہِ، یعنی یُس آفتاب چھُ، اَمیُک یَتھ گاشَس، آفتاب کِس گاشَس منٛز یِم زٕژٕ چھِ آسان، تِم چھِ یِمو روٗدٕ پھیرٮ۪و مٔنٛزۍ، یعنی بۄن کُن پٮ۪وان، بۄن وسان۔ روٗدٕ قطرٕ چھِ دِوان پرٛزمٕچ کٲم۔ یِم روٗدٕ قطرٕ چھِ، دَپان یِتھ کٔنۍ أسۍ پرٛزمَس منٛز وٕچھان چھِ، ییٚلہِ أسۍ پرٛزمہٕ کِنۍ چھِ وٕچھان، اَسہِ چھِ یِوان ستھ رنٛگ اَتھِ۔ یِتھَے کٲٹھۍ یِم روٗدٕ قطرٕ چھِ، یِتھ کٔنۍ چھِ پرٛزمہٕ سۭتۍ چھِ اَسہِ ستھ رنٛگ پرٛزناوان، یِتھَے کٲٹھۍ چھِ یِم روٗدٕ قطرٕ تہِ اَمہِ پرٛزمٕچ کٲم دِوان۔ زٕژٕ چھِ روٗدٕ پھیرٮ۪و مٔنٛزۍ گُزران۔ زٕژٕ چھِ روٗدٕ پھیرٮ۪و مٔنٛزۍ گُزران وِزِ ستن رنگن منٛز تقسیٖم سپدان۔ ییٚمہِ ساتہٕ یِم آفتابچہِ زٕژٕ روٗدٕ قطرو مٔنٛزۍ وسان چھِ، یِم چھِ ستن رنگن منٛز، یعنی تقسیٖم گژھان۔ یِموٕے ستو رنگو سۭتۍ چھِ فضاہس منٛز زیٖٹھ کمان بنان۔ ییٚلہِ یِم ستھ رنگ پانہٕ ؤنۍ رلان چھِ، تہٕ اتھ ایٹماسفیرس منٛز، فضاہس منٛز چھِ بنان اکھ زیٖٹھ سۄ رٕکھٕ اکھ، یتھ أسۍ ونان چھِ، أتھۍ چھِ ونان سۄنٛزل۔ اتھ چھِ أسۍ سۄنٛزل تہِ ونان، یا ونوس سۄنٛزل تہِ تہٕ رام رام بٔدرٕنۍ دوٗنۍ تہِ، یا ونہوس رام رام بٔدرٕنۍ دوٗنۍ۔ سۄنٛزل تہِ گٔے یی، یا رام رام بٔدرٕنۍ دوٗنۍ۔ تہٕ مگر أسۍ چھِ ییٚلہِ لۄکٕٹۍ شُرۍ ییٚلہِ نظر پٮ۪وان آسمانَس کُن ترٛاوان، یِم دَپان راز رامٕنۍ دوٗنۍ، یعنی یِہوٚے گٔے رام رام بٔدرٕنۍ دوٗنۍ۔ انگریزیَس منٛز چھِ أسۍ وَنان اَتھ رینبو۔ پتہٕ کال آسہٕ لۄکچہِ لۄکچہِ کورِ سۄنٛزل وٕچھِتھ بٔڑۍ بٔڑۍ آلو دِوان۔ ییٚلہِ برونٛٹھمہِ زمان لۄکچہِ لۄکچہِ کورِ اَتھ رام رام بٔدرٕنۍ دوٗنہِ کُن ٲسۍ نظر ترٛاوان، تِم ٲسۍ خۄش گژھان۔ پتہٕ ٲسۍ دِوان کرٛٮ۪کھ، یہِ سۄنٛزل وٕچھِتھ ٲسۍ دِوان کرٛٮ۪کھ، یعنی بجہِ بجہِ کرٛٮ۪کہٕ۔ کیٛاہ ٲسۍ وَنان؟ رام رام بٔدرٕنۍ دوٗنہِ یے، رام رام بٔدرٕنۍ دوٗنہِ یے، سیٚس میٛٲنہِ تن اوٗرۍ یے، وٮ۪س میٛٲنۍ اَنتن یوٗرۍ یے۔ یِم شُرۍ ٲسۍ کرٛٮ۪کھ دِوان، ہے رام رام بٔدرٕنۍ دوٗنہِ یے۔ رام رام بدری۔ دوٗنی۔ مےٚ حظ چھِ سٮ۪س۔ سٮ۪س گٔے، یہِ آسِوٕ تۄہہِ جسمَس پٮ۪ٹھ وٕچھمٕژ۔ یہِ کرٛہُن سُہ داغ اکھ کھسان۔ دَپانَس أمِس رام رام بدرٕنۍ دوٗنۍ، ہے، میٛٲنۍ یہِ سٮ۪س نِن ژٕ اوٗرۍ۔ یعنی بَچہٕ، یِم ٲسۍ یِہَے کرٛٮ۪کھ دِوان، میٛٲنۍ سٮ۪س نِن ژٕ اوٗرۍ۔ مگر سٮ۪س نِن ژٕ اوٗرۍ، وٮ۪س میٛٲنۍ اَنتَن یوٗرۍ یہِ۔ مگر اورٕ أنۍ زِ میٛٲنۍ یَس، سہیلی، یعنی میٛٲنۍ دوس۔ تہٕ بہرحال، عزیٖز بچو، آز پرو أسۍ یُتُے، آز پرو یُتُے۔ انشاءاللہ پگاہ پرو أسۍ ستھ رنگ۔ مےٚ چھِ اُمید کہِ تۄہہِ آسہِ یہِ سبق یاد گوٚمُت تہٕ فِکرِ تہِ توٚرمُت، اور پانہٕ تہِ کٔرِو تُہۍ یَتھ پٮ۪ٹھ محنت، خاص کر لیکھنَس پٮ۪ٹھ دِیِو تُہۍ زیادٕ زور، تِکیٛازِ کٲشُر لیکھُن چھُ اَسہِ کمزور گوٚمُت، کٲشُر لِکھٲے۔ مہربٲنی کٔرِتھ تُہۍ کٔرِو پنٛنِس رفس پٮ۪ٹھ پوٗرٕ کوٗشِش یہِ کٲشِر زبٲنۍ لیکھنٕچ۔ اللہ تعالیٰ کٔرِنو پنٕنۍ حفاظت۔